السلام علیکم دوستو، امید چھِ سٲری برادری آسہِ ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، یعنی ماہِ مبارکُک گۄڈنیُک دۄہ کر چھُ دَرُن، یعنی گۄڈنیُک روزٕ دۄہ کر چھُ دَرُن، آز چھا دَرُن کِنہٕ پگاہ چھُ دَرُن۔ دوستو، تُہۍ وٕچھِو وٕنہِ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ۔ السلام علیکم ورحمۃ اللہ۔ تمام امت اسلامیہ خٲطرٕ چھِ آز بٔڑ بار خوشخبری۔ یہِ ویڈیو کٔرِو شیئر تاکہِ یہِ خوشخبری واتہِ تمام مسلمان بایَن تام۔ آز بروزِ جمعہ حض آو ژٔنٛدرٕ اَتھِ سعودی عربس اندر اور انشاءاللہ الرحمن، انشاءاللہ الرحمن، پگاہ چھُ اَسہِ تہِ انشاءاللہ الرحمن سحر کھیوٚن اور پگہہِ پٮ۪ٹھ چھُ اَسہِ تہِ روزدر حض انشاءاللہ، انشاءاللہ الرحمن بِہُن۔ خداوند کریم تھٲیِن اَسہِ یہِ بابرکت رٮ۪تھ، یہِ تھٲیِن قبوٗل اور اَسہِ دِیِن ہمت تہٕ حوصلہٕ، أسۍ کرو یہِ برابر برو یہِ رٮ۪تھ انشاءاللہ۔ دوستو، سعودی عربیہس منٛز آیہِ ماہِ مبارکُک چاند راتھ اَتھِ، یعنی تِمن چھِ آز پٮ۪ٹھ دَرُن، یعنی 2 اپریل پٮ۪ٹھ روزٕ۔ تُہۍ ٲسِو سونٛچان، اَسہِ کر چھُ دَرُن؟ دوستو، اَسہِ چھُ ترٛیٚیِمہِ، یعنی آتھوارِ پٮ۪ٹھ دَرُن روزٕ۔ تۄہہِ چھُو بٲے سٕنٛدِ طرفہٕ رمضان المبارک۔ یَتھ رٮ۪تَس منٛز کٔرۍزیو خۄداے سٕنٛز عبادت، غلط کامہِ کٔرۍزیو نہٕ کینٛہہ، بیٚیہِ بَنٲیزیو یہِ رٮ۪تھ نجاتُک ذٔریعہٕ۔ بیٚیہِ کٔرۍزیو بٲیِس خٲطرٕ تہِ دُعا۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔